ترٛیش چمو، سُہ تہِ بدعت۔ مجلس کرو، سُہ تہِ بدعت۔ محفل کرو، سُہ تہِ بدعت۔ جماعتن منٛز پکو، سُہ تہِ بدعت۔ أسۍ قبرن پٮ۪ٹھ شمع زالو، سُہ تہِ بدعت۔ یعنی پرٛٮ۪تھ کانٛہہ چیٖز یُس أسۍ انجام دِمو، سُہ چھُ بدعت یوت روزان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ عرض کرو کہِ اَسہِ چھُ بدعتُک معنی ہمیشہِ غلط کوٚرمُت۔ بدعت چھِ تتھ أکِس چیٖزس ونان یُس أسۍ دیٖنس منٛز دٲخل کرو یتھ لحاظس منٛز کہِ یہِ چیٖز انجام دیُن چھُ ضروٗری، یا أسۍ ونو کٲشرٮ۪ن لفظن منٛز، أسۍ سمجھو سُہ چیٖز دیٖن۔ تہٕ یِتھَے کٔنٮ۪تھ اگر کانٛہہ سُہ چیٖز اضٲفی یی کرنہٕ یتھ نہٕ دیٖنس سۭتۍ أسۍ ٹچ دِمو کِہیٖنۍ کہِ یہِ چھُ دیٖن یا یتھ چھُ دیٖنس سۭتۍ کانٛہہ ٹچ، یا یہِ چھُ واجب انجام دیُن یا یہِ چھُ مستحب انجام دیُن، اتھ چیٖزس چھِنہٕ بدعت ونان کِہیٖنۍ تہِ نہٕ، بلکہِ یتھ أسۍ ٹچ دِمو دیٖنس سۭتۍ کہِ یہِ چھُ واجب انجام دیُن یا یتھ چھُ واریاہ زیادٕ ثواب اگر أسۍ یہِ انجام دِمو۔ مثال اکھ دِمو یِتھ کٔنٮ۪تھ کہِ مستحب نماز جماعت سۭتۍ پرٕنۍ چھنہٕ جٲیز کِہیٖنۍ۔ وۄنۍ اگر أسۍ یِمو، أسۍ ونو فلٲنۍ مستحب نماز چھِ جماعت سان پرٕنۍ فرض، یعنی أسۍ چھِ اتھ دیٖنس سۭتۍ رلاوان۔ فرض یعنی یہِ چھُ ضروٗری ژےٚ انجام دِنۍ۔ یہِ چھِ بدعت أسۍ دیٖنس منٛز دٲخل کران کہِ أسۍ چھِ سُہ چیٖز یتھ انکار چھُ آمُت کرنہٕ، سُہ چیٖز چھِ أسۍ فرض کران دیٖنس منٛز، اتھ چھِ ونان بدعت۔